السلام علیکم، بسم اللہ الرحمن الرحیم۔ دوستو، أسۍ چھِ پران مالیکیولر بیسِز آف انہیریٹنس۔ اتھ منٛز سون گۄڈنیُکُے topic genetic material. Genetic material گوٚو کیٛاہ؟ جینیٹک مٹیریل گوٚو سُہ مٹیریل یتھ منٛز جینیٹک انفارمیشن آسہِ۔ سمپل ایگزامپل سۭتۍ سمجھاو بہٕ۔ أسۍ چھِ وٕچھان شیٖشس منٛز پنٕنۍ شکل، أسۍ چھِ وٕچھان سٲنۍ شیپ کیُتھ چھِ، سون سٹرکچر کیُتھ چھُ، یا أسۍ نیرو نٮ۪بر، أسۍ وٕچھون نیٚبرٕ کنہِ ہوٗن وٕچھون، بیور وٕچھون، گگُر وٕچھون، گاو وٕچھون، گُر وٕچھون، یا پلانٹس وٕچھوکھ، بوٗنۍ وٕچھون، ایٖر وٕچھون، فرٛس وٕچھون، ایورگریٖن وٕچھوکھ۔ یِم مُختٔلِف آرگینزمٕز وٕچھان چھِ أسۍ، یِم چھِ پانہٕ ؤنۍ ڈِفرنٹ، کٕہٕنۍ چھِنہٕ کٲنٛسہِ سۭتۍ رلان۔ کینٛہہ تام چیٖز چھُ یِمن منٛز یُس یِمن اکھ أکِس نِش ڈِفرنس کران چھُ۔ سُہ چیٖز چھُ یِہُنٛد جینیٹک مٹیریل۔ فار ایگزامپل، أسۍ وٕچھو، اَسہِ چھِ کانٛہہ حویلی بناوٕنۍ، اَسہِ چھِ کانٛہہ محل بناوُن، اَسہِ چھِ کانٛہہ گرٕ بناوُن۔ أسۍ چھِ انجینئرس نِش گژھان، أسۍ چھِ آرکِٹیکٹس نِش گژھان، سُہ چھُ اَسہِ تَمیُک نقشہٕ دِوان، سُہ چھُ تَمیُک میپ اَسہِ دِوان۔ پتہٕ چھِ تَمے میپ حساب سون دٔسِل یا سون چھان سُہ مکان بناوان۔ یُس یہِ مکان بناونہٕ خٲطرٕ میپ چھُ، تَتھ وَنو أسۍ جینیٹک مٹیریل۔ یُس اَتھ میپس منٛز انفارمیشن چھِ، سۄ گٔے جینیٹک انفارمیشن۔ یعنی کہِ کِچن کَتٮ۪تھ بَنٮ۪س، باتھ روٗم کَتٮ۪تھ بَنٮ۪س، ہال کَتٮ۪تھ بَنٮ۪س، وٕزٕ کَتٮ۪تھ بَنٮ۪س، ہیر کَتٮ۪تھ بَنٮ۪س، ورنڈا کَتٮ۪تھ بَنٮ۪س۔ یعنی کہِ یُس اَتھ میپس منٛز یہِ انفارمیشن چھِ، سۄ گٔے اَمِچ جینیٹک انفارمیشن۔ یِتھَے پٲٹھۍ أسۍ چھِ آرگینزمٕز وٕچھان یا اِنسان وٕچھ پنٛنے باڈی، سٲنۍ باڈی بناونہٕ خٲطرٕ تہِ چھِ میپٕچ ضوٚرَتھ، آرکِٹیکٹٕچ ضوٚرَتھ۔ سون میپ گوٚو جینیٹک مٹیریل۔ سانہِ باڈی منٛز کُس تان کِتھ پٲٹھۍ چھُ بناوُن، کٕمن پروٹیٖنن ہُنٛد بناوُن چھُ، کۭتٮ۪ن پروٹیٖنن ہُنٛد بناوُن چھُ، یُس اتھ میپس منٛز انفارمیشن چھِ، سۄ گٔے جینیٹک انفارمیشن۔ یعنی کہِ سانہِ باڈی ہُنٛد میپ گوٚو جینیٹک مٹیریل، اتھ منٛز یُس میپس منٛز انفارمیشن چھِ، سۄ گوٚو جینیٹک انفارمیشن۔ یعنی کہِ تیٚلہِ وَنو أسۍ، جینیٹک مٹیریل ہسا گوٚو سُہ مٹیریل یَتھ منٛز جینیٹک انفارمیشن آسہِ۔ اَتھ چھِ بیٛاکھ ناو وَنان ہیرِڈِٹی مٹیریل تہِ، کیٛازِکہِ یُس یہِ جینیٹک مٹیریل اَسہِ یِوان چھُ، یہِ چھُ اَسہِ پیرنٹو پٮ۪ٹھ یِوان، کان یَتھ أسۍ وَنان چھِ۔ یُس یہِ جینیٹک مٹیریل اَسہِ تام واتان چھُ، جینیٹک انفارمیشن اَسہِ تام واتان چھُ، یہِ چھِ سانیو پیرنٹو پٮ۪ٹھ واتان۔ تَوَے چھِ اَتھ وَنان بیٛاکھ ناو ہیرِڈِٹی مٹیریل تہِ۔ أسۍ چھِ وٕچھان، یُس یہِ جینیٹک مٹیریل آسان چھُ، یہِ چھِ پرووایڈ کران انفارمیشن أکِس انڈیویجول سٕنٛدِ خٲطرٕ، انڈیویجول سٕنٛز باڈی ہٕنٛدِ خٲطرٕ، یعنی کہِ باڈی منٛز کٕم کریکٹٲرٕس بنن۔ یعنی کہِ أکِس انسانس منٛز وٕچھو أسۍ، یِم تہِ باڈی منٛز کریکٹٲرٕس آسن، تِمن ہٕنٛز انفارمیشن چھِ آسان جینیٹک مٹیریلسٕے منٛز۔ کیٛازِکہِ مےٚ ووٚن تۄہہِ، جینیٹک مٹیریل گوٚو سُہ مٹیریل یَتھ منٛز جینیٹک انفارمیشن آسہِ۔ یعنی کہِ أکِس انسانس منٛز ییٖتیٛاہ تہِ کریکٹٲرٕس بنان چھِ، تِمن ہٕنٛز انفارمیشن چھِ آسان جینیٹک مٹیریلس منٛز۔ أمۍ سُنٛد سِکِن کلر کیُتھ آسہِ، أمۍ سُنٛد IQ کیُتھ آسہِ، أمۍ سٕنٛز ہایٹ کۭژاہ آسہِ، یہِ سورُے چھِ آسان، تمام کریکٹرن ہٕنٛز انفارمیشن چھِ آسان جینیٹک مٹیریلس منٛز۔ بیٚیہِ یُس یہِ جینیٹک مٹیریل چھُ، یہِ چھِ انفارمیشن پکناوان سانٮ۪ن جنریشنن تام، باقین جنریشنن تام۔ یعنی کہِ اگر أسۍ وٕچھو، سٲنۍ یۄس جینیٹک انفارمیشن چھِ، سۄ چھِ وٲژمٕژ اَسہِ سانیو پیرنٹو پٮ۪ٹھ۔ تہٕ سٲنۍ یۄس جینیٹک انفارمیشن چھِ، سۄ واتہِ سانہِ جینیٹک مٹیریل سۭتۍ سانٮ۪ن شُرٮ۪ن تام۔ یعنی کہِ جینیٹک مٹیریلٕچ کٲم چھِ تیٚلہِ، یہِ چھِ انفارمیشن تھاوان تمام باڈی ہٕنٛدٮ۪ن کریکٹرن ہٕنٛز، یِم تہِ سانہِ باڈی منٛز بنان چھُ۔ بیٚیہِ چھِ یہِ پکناوان انفارمیشن برونٛہہ کُن نیکسٹ جنریشنن خٲطرٕ تہِ۔ یہِ چھُ اکھ ڈِبیٹ روٗدمُت اَندٕ پٮ۪ٹھَے، یہِ جینیٹک مٹیریل چھِ کیٛاہ، یہِ کیُتھ چھُ آسان، کُس ہیوٗ چیٖز چھِ جینیٹک مٹیریل، DNA چھا، RNA چھا، پروٹیٖنز چھا؟ اَتھ پٮ۪ٹھ چھِ مُختٔلِف تھیوریٖز آمژٕ دِنہٕ، اَتھ پٮ۪ٹھ چھُ واریاہ بوٚڑ ڈِبیٹ لوٚگمُت، تِم پَرو أسۍ برونٛہہ کُن برونٛہہ کُن ٹاپِکَن منٛز۔ فی الحال وٕچھو أسۍ جینیٹک مٹیریلَس کٕم فیٖچر گژھن آسٕنۍ، یعنی کہِ جینیٹک مٹیریل کیُتھ گوٚژھ آسُن۔ یُس یہِ جینیٹک مٹیریل چھُ، یہِ گژھِ آسُن پریزنٹ پرٛٮ۪تھ کُنہِ لِوِنٛگ سیٚلہِ منٛز۔ یعنی کہِ پرٛٮ۪تھ کُنہِ لِوِنٛگ سیٚلہِ منٛز گژھِ پریزنٹ آسُن جینیٹک مٹیریل۔ یہِ چھِ اکھ خصلت اَمِچ۔ دوٚیِم چیٖز، یہِ جینیٹک مٹیریل گوٚژھ سٹور کرُن، یعنی کہِ جینیٹِک مٹیٖریَلَس منٛز چھِ سٹور آسان انفارمیشن۔ بیٛاکھ اکھ اِمپاٹنٹ چیٖز، سٹورٕے یوت نہٕ کینٛہہ، بلکہِ چھِ یہِ ایکسپریس تہِ کران جینیٹِک انفارمیشن۔ یعنی کہِ مےٚ ووٚن تۄہہِ، ییٚمہِ ساتہٕ أسۍ یہِ مکان بناوو، مکانٕچ انفارمیشن چھِ آسان اتھ نقشس منٛز، آرکِٹیکٹس منٛز، میپس منٛز۔ اورٕ انو أسۍ نقشہٕ، تھاوو چندس، مکان یی پانے بناونہٕ؟ نہ، مکان یی نہٕ بناونہٕ۔ یہِ چھُ اَسہِ ایگزِکیوٗٹ تہِ کرُن، یہِ چھُ اَسہِ ایکسپریس تہِ کرُن، یہِ چھُ اَسہِ بناوٕنۍ، اتھ چھِ اَسہِ شکل کانٛہہ دِنۍ۔ That means genetic مٹیٖریَلس منٛز چھِ انفارمیشن سٹور، پتہٕ چھِ أمِس یہِ ایکسپریس کرٕنۍ، یہِ انفارمیشن، أمِس چھُ اتھ رنٛگ دیُن، أمِس چھُ یہِ بناوُن، أمِس چھُ یہِ انسان بناوُن، أمِس چھُ یہِ کۄکُر بناوُن، أمِس چھُ یہِ پلانٹ بناوُن۔ That means تیٚلہِ وَنو أسۍ، یُس یہِ جینیٹِک مٹیٖریَل چھُ، یہِ چھُ پرٛووایڈ کران information for the formation of all body characters۔ یِم تہِ سانہِ باڈی ہٕنٛدۍ کریکٹٲرٕس چھِ، أہٕنٛز انفارمیشن چھِ یہِ پرٛووایڈ کران۔ یہِ جینیٹِک مٹیٖریَلُک بیٛاکھ فیٖچر چھُ، یہِ گوٚژھ آسُن فِکسڈ ایماونٹس منٛز پریزنٹ سومیٹِک سیلزن منٛز۔ یعنی کہِ سانہِ باڈی منٛز چھِ ٹوٗ ٹایپس آف سیلز آسان، somatic cells and germ cells۔ Germ cells گٔے یِمو پٮ۪ٹھ سپرم بنان چھُ یا اووم بنان چھُ، یعنی کہِ رِپروڈکٹِو سیلز۔ سومیٹِک سیلز گٔے باقی تمام یِم رِپروڈکٹِو سیلو ورٲے تمام سانہِ باڈی ہٕنٛز سیل آسان، تِمن چھِ أسۍ وَنان سومیٹِک سیلز۔ یعنی کہِ یہِ گوٚژھ آسُن فِکسڈ ایماونٹس منٛز یِمن سومیٹِک سیلزن منٛز، یعنی کہِ أکِس سیلہِ منٛز آسہِ أکِس کانٹِٹی منٛز، بیٚکِس منٛز بیٚکِس ایماونٹس منٛز، بیٚکِس منٛز بیٚکِس ایماونٹس منٛز، یہِ گوٚژھ أکِس فِکسڈ ایماونٹس منٛز آسُن۔ بیٛاکھ اِمپاٹنٹ فیٖچر چھِ جینیٹِک مٹیٖریَلُک، یہِ گوٚژھ پننِس پانس ہٮ۪کُن ڈُپلِکیٹ تہِ کٔرِتھ۔ یعنی کہِ یُس یہِ سیل آسان چھِ، اکھ سیل گژھِ ڈِوایڈ، اَتہِ بنن زٕ نَیہِ سیل۔ یِم زٕ نَیہِ سیل چھِ، یِمن خٲطرٕ تہِ چھِ جینیٹِک مٹیٖریَل ضوٚرتھ، مگر ہورٕ اوس یَتھ سیلہِ نِش، گۄڈٕنِچ سیلہِ نِش اَکُے جینیٹِک مٹیٖریَل، اس لیے یہِ اکھ جینیٹِک مٹیٖریَل گوٚژھ، اَتھ گٔژھ کاپی بَنٕنۍ، اَتھ گوٚژھ ڈُپلِکیٹ کاپی بیٛاکھ بَنٕنۍ، تاکہِ أکِس سیلہِ میلہِ اکھ سیٹ جینیٹِک مٹیٖریَلُک، بیٚکِس میلہِ بیٛاکھ سیٹ جینیٹِک مٹیٖریَلُک، مگر سیم کاپی دۄنوَیَن، فوٹوسٹیٹ کاپیٖز۔ تَمیُک مطلب جینیٹِک مٹیٖریَل یُس چھُ، یہِ گوٚژھ پننِس پانَس ہٮ۪کُن کاپی بَنٲیِتھ، سِملر کاپی بَنٲیِتھ، یَتھ أسۍ وَنان چھِ ریپلِکا۔ اگر أسۍ وٕچھوکھ، یِمن منٛز تہِ سیکچُوَل رِپروڈکشن گژھان چھُ، یِم أہنٛدۍ اِنڈِوِجوَلٕز بَنان چھِ، تِمن چھِ أسۍ وَنان ہایبرِڈس۔ یِمن منٛز اے سیکچُوَل رِپروڈکشن گژھان چھُ، تِمن ہٕنٛدۍ یِم اِنڈِوِجوَل بَنان چھِ، تِمن چھِ أسۍ وَنان کلونٕز۔ ہایبرِڈُک مطلب گوٚو، اگر أسۍ وٕچھان چھِ أسۍ، مطلب کہِ ہیوٗمن بیٖنٛگٕس، أسۍ چھِ آسان بَنیمٕتۍ سیکچُوَل رِپروڈکشن کہِ وجہ سۭتۍ۔ أسۍ چھِنہٕ آسان قطعی طور تہِ کاربن کاپیٖز پننِس مٲلِس ماجہِ ہٕنٛدۍ ہی۔ یعنی کہِ یُتھ سون مول آسہِ، ایگزیکٹ کاربن کاپی آسو نہٕ أسۍ تِتھۍ کینٛہہ، تٔمۍ سُنٛد نیٚچوٗ کینٛہہ۔ یُس سٲنۍ موج چھِ، تِژھ آسہِ نہٕ کوٗر کینٛہہ، کاربن کاپی آسہِ نہٕ ٹوٹل کینٛہہ، ڈِفرنس آسہِ یِمن منٛز۔ البتہ یُس یہِ پلانٹ وٕچھان چھِ، یَتھ منٛز اے سیکچُوَل رِپروڈکشن گژھان چھُ، تَتھ منٛز وٕچھو أسۍ، ایورگرٛیٖن ژَٹون أسۍ، تَتھ ژَٹو قلم، بیٛاکھ ایورگرٛیٖن لگاوو، بیٛاکھ ایورگرٛیٖن آسہِ ہوٗ بہ ہوٗ پننِس تٔتھی ایورگرٛیٖنَس ہیوٗ، ییٚمیُک قلم اَسہِ لوگمُت چھُ۔ That means سُہ آسہِ اَمیُک کلون۔ تَوَے چھِ أسۍ وَنان، یُس یہِ جینیٹِک مٹیٖریَل چھُ، جینیٹِک مٹیٖریَل گوٚژھ آسُن، مطلب کہِ اَتھ منٛز گٔژھ شمتا آسٕنۍ، اَتھ منٛز گٔژھ ایبلٹی آسُن، یہِ گوٚژھ میوٗٹیشنٕز تہِ ہاوُن، یا وَنو أسۍ، یہِ گوٚژھ رِکمبِنیشن تہِ ہاوُن اَسہِ۔ یعنی کہِ یِم یِم چینجز یِوان چھِ، یِم یِم ویریشنز یِوان چھِ ڈیوٗرِنگ کراسنگ اوور، یُس تۄہہِ پراسیس پٔرمٕژ آسیو، یعنی کہِ یُس سون جینیٹِک مٹیٖریَل چھُ، جینیٹِک مٹیٖریَلُک چھُ اِمپاٹنٹ فیٖچر یہِ تہِ کہِ جینیٹِک مٹیٖریَلَس منٛز گٔژھ ایبلٹی آسٕنۍ میوٗٹیشن گژھنٕچ تہِ، یا اَتھ منٛز گوٚژھ جینیٹِک ویریشنز تہِ پروڈیوٗس گژھٕنۍ۔ یعنی کہِ اگر أسۍ سیکچُوَل رِپروڈکشن وٲلۍ آرگینِزمٕز وٕچھان چھِ، أہنٛدۍ یِم آف سپرِنٛگٕز آسان چھِ، یِم چھِنہٕ آیڈینٹِکل کاپیٖز آسان پننِس پیرنٹس ہٕنٛدۍ ہی کِہیٖنۍ، کاربن کاپیٖز آسان کِہیٖنۍ۔ یُس یہِ کاربن کاپی نہٕ آسُن چھُ، یہِ چھُ ایکچُولی جینیٹِک مٹیٖریَلُک اکھ فیٖچر، اکھ کریکٹرسٹِک فیٖچر اکھ، ییٚمہِ ذٔریعہٕ پننِس پیرنٹس نِش تھوڑا ڈِفرنٹ آسان چھُ۔ اگر أسۍ وٕچھو، میجارٹی یِم زَن آرگینِزمن ہٕنٛز چھِ، مطلب کہِ زیادٕ تر یِم أسۍ آرگینِزمٕز وٕچھان چھِ، أہنٛز جینیٹِک انفارمیشن چھِ آسان پریزنٹ DNA یَس منٛز۔ That means تیٚلہِ گوٚو DNA چھِ تیٚلہِ جینیٹِک مٹیٖریَل۔ أتھی DNA یَس منٛز آسہِ تیٚلہِ جینیٹِک انفارمیشن۔ اگر أسۍ کینٛہہ وایرسز وٕچھوکھ، مطلب کہِ زیادٕ تر یِم وایرسز چھِ، تِمن منٛز چھِ DNA آسان جینیٹِک مٹیٖریَل۔ البتہ کینٛہہ وایرس چھِ تِم، یِمن منٛز RNA چھِ آسان genetic material. For example, retro virus وٕچھوکھ أسۍ، یا کینٛہہ پلانٹ وایرسز وٕچھوکھ أسۍ، یا ٹبیکو موزیک وایرس وٕچھو أسۍ، یا وٕچھو HIV virus وٕچھو أسۍ، اُہُنٛد یُس جینیٹِک مٹیٖریَل آسان چھُ، سُہ چھُ آسان RNA۔ البتہ باقین وایرسن ہُنٛد یُس جینیٹِک مٹیٖریَل چھُ آسان، سُہ چھُ آسان DNA۔ البتہ یہِ ہیٚکہِ نہٕ زٕہٕنۍ ٲسِتھ کہِ کانٛہہ آرگینِزم چھُ، اَتھ منٛز چھِ کانٛہہ وایرس چھُ، اَتھ منٛز چھُ DNA تہِ، RNA تہِ۔ نہ، اَکُے آسہِ، یا تہِ آسہِ DNA یا تہِ آسہِ RNA یوت، دۄنوَے ہٮ۪کَن نہٕ ٲسِتھ کِہیٖنۍ۔ تَمہِ پَتہٕ چھِ أسۍ وٕچھان، اگر جینیٹِک مٹیٖریل أسۍ ایوکیریاٹسن منٛز وٕچھو، ایوکیریاٹِک سیلزن منٛز، ایوکیریاٹِک سیلز گٔے تِم سیلز یِمن منٛز ویل ڈِفاینڈ نیوکلیس آسہِ۔ پروکیریاٹِک سیلز گٔے تِم سیلز یِمن منٛز نہٕ ویل ڈِفاینڈ نیوکلیس آسہِ کِہیٖنۍ۔ یِم ایوکیریاٹِک سیلزن ہُنٛد جینیٹِک مٹیٖریل چھُ آسان پریزنٹ نیوکلیسس منٛز۔ مگر یِم پروکیریاٹِک سیلز آسان چھِ، مےٚ ووٚن تۄہہِ وٕنۍ، پروکیریاٹِک سیلز گٔے تِم سیلز یِمن منٛز نہٕ ویل ڈِفاینڈ نیوکلیس آسہِ کِہیٖنۍ۔ ویل ڈِفاینڈ مطلب گوٚو یِمن نہٕ نیٚبٕرۍ کِنۍ نیوکلیئر انویلوپ آسہِ کِہیٖنۍ، اس لیے تِمن آسہِ نہٕ نیوکلیسس منٛز جینیٹِک مٹیٖریل کینٛہہ، سُہ آسہِ ڈایریکٹ فریلی آسان پریزنٹ سائٹوپلازمس منٛز۔ یہِ DNA ہسا چھِ جینیٹِک مٹیٖریل۔ یہِ کٔمۍ ؤنۍ یہِ کَتھ اَسہِ گۄڈٕنٮ۪تھ؟ یہِ کوٚر گۄڈٕنِکۍ لَٹہِ ڈِسکرایب مِشرن 1868 منٛز۔ تَمہِ پَتہٕ آیہِ واریاہ ساینٹِسٹ یِمو یہِ ایکسپیرمنٹلی پرٛوٗو کوٚر، مطلب کہِ DNA ہسا چھِ جینیٹِک مٹیٖریل، بیٚیہِ دِتُکھ اَمیُک ایکسپیرمنٹل ایویڈنسز تہِ۔ اگر کُنہِ جایہِ سمجھ آسہِ نہٕ آمُت کِہیٖنۍ، اَکہِ پھِرِ، دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ روٗزِو یہِ ویٖڈیو وٕچھان۔ تَمہِ پَتہٕ تہِ اگر نہٕ سمجھ یی، کومٮ۪نٛٹَن منٛز لیکھِو، تۄہہِ کَتٮ۪تھ اوو نہٕ سمجھ۔ تۄہہِ اگر کانٛہہ کوسچن آسہِ، بہٕ کَرٕ کوٗشِش پوٗرٕ تَمیُک جواب دِنُک۔